قۄربان ہٮ۪کو أسۍ زِندَن ہِنٛدِ طرفہٕ تہِ کٔرِتھ، قۄربان ہٮ۪کو أسۍ ییٚمہِ دُنیا منٛز رٲے تِہِنٛدِ طرفہٕ تہِ. چنانچہ حضرت علی رضی اللہ تعالیٰ عنہ، ابو داود اور ترمیزی منٛز چھِ روایت کہِ تِمَن آو پِرٛژھنہٕ تِم ٲسۍ زٕ جانوَر ذبح کَران، علی رضی اللہ تعالیٰ عنہ تُہۍ کیٛازِ حظ کَران زٕ جانوَر قۄربان، یعنی تُہۍ حظ چھُو چنانچہ أکِس نفرَس اَکھ قۄربان لٲزِم، تُہۍ کیٛازِ کَران زٕ؟ یہِ چھُ پِرٛژھان. یِم چھِ واپَس وَنان کہِ رسول پاک صلی اللہ تعالیٰ علیہ وسلمو چھُ اَسہِ وصیت کٔرمٕژ. کیٛاہ چھےٚ کٔرمٕژ؟ وصیتَن کٔرمٕژ کہِ سانہِ طرفہٕ کیٛاہ کٔرۍزیو، سانہِ طرفہٕ کٔرۍزیو اَکھ قۄربان. چنانچہ رِوایت چھِ وَن ہنشن کالر آیہِ تو علیَن رضی اللہ یُدحی بِقب شعین. حضرت ہنس رضی اللہ تعالیٰ فرماوان کہِ مےٚ ہسا وٕچھ حضرت علی کرم اللہ وج زٕ یَتھ أسۍ وَنان چھِ دُمبہٕ، زٕ دُمبہٕ قۄربانہٕ کَران. فقل تُلوہُم ہازا، مےٚ پِرٛژھ تِمَن تُہۍ کیٛازِ أکِس بَجاے کٔژ کَران، تُہۍ کیٛازِ حظ زٕ کَران؟ فقالا اِن رسول اللہ صلی اللہ علیہ وسلم اوسانی ان اُدحی انہو، فرموکھ تِکیٛازِ مےٚ ہسا چھِ رسول پاک صلی اللہ علیہ وسلم وصیت کٔرمٕژ اَمہِ چیٖزٕچ، تھٲومٕژ ٲسٕکھ وصیت کٔرِتھ کہِ تِہِنٛدِ ییٚمہِ دُنیا منٛز نیرنہٕ پَتہٕ آسہٕ بہٕ تِہِنٛدِ طرفہٕ تہِ قۄربٲنی کَران. تِمو چنانچہ ووٚنمُت فانا اُدحیان ہو، اِسلیے چھُس بہٕ تِہِنٛدِ طرفہٕ تہِ اَکھ قۄربٲنی. مگر یہِ چھُنہٕ تیُتھ کینٛہہ مَسلہٕ کینٛہہ، أسۍ ہٮ۪کو ییٚمہِ دُنیا منٛز یِم درٛٲمٕتۍ چھِ أسۍ ہٮ۪کو تِہِنٛدِ طرفہٕ تہِ قۄربٲنی کٔرِتھ، لیکِن یہِ چھُنہٕ تِہِنٛدِ، أسۍ ہٮ۪کو زِندٕ سٕنٛدِ طرفہٕ تہِ قۄربٲنی کٔرِتھ. مطلب اگر خانٛدار کَران چھُ قۄربٲنی، قۄربٲنی اگر یہِ خانٛدارنہِ ہِنٛدِ طرفہٕ تہِ قۄربٲنی کَرِ، سۄ چھِ مالدار، تٔمۍ کٔر نہٕ پانہٕ کینٛہہ، لیکِن اگر خانٛدار کَرِ تَمہِ طرفہٕ پَتہٕ کَرِ اَسہِ اطلاع مےٚ ہَسا کٔرٕے چانہِ طرفہٕ، تٔمِس ؤژھ نَکھ کیٛازِ آیہِ کَرنہٕ. ہاں ییٚمہِ سُنٛد یہِ احسان ماننہٕ، خانٛدارَن کوٚر خانٛدارنہِ سۭتۍ احسان. یِتھَے پٲٹھۍ ہٮ۪کو أسۍ مَردٕ سٕنٛدِ طرفہٕ تہِ کیٛاہ کٔرِتھ، مَردٕ سٕنٛدۍ نٲے ہٮ۪کو قۄربٲنی کٔرِتھ، مَردٕ سٕنٛدۍ نٲے تہِ ہٮ۪کو دۄشوَے طٔریٖقہٕ. سُہ کیٛاہ گوٚو، اَکھ گوٚو تِہِنٛدِ ناوُک تھاوو حِصہٕ یِتھ پٲٹھۍ یِم ٲسۍ کَران حضرت علی رضی اللہ تعالیٰ، یا گوٚو بہٕ کَرٕ پنٛنہِ طرفہٕ زٕ قۄربٲنی، اَکھ چھَم پانَس واتان، یۄس بیٛاکھ سۄ چھےٚ نَفل، دوٚپ خۄداے اَمہِ نَفلُک ثواب سوز فلٲنِس. ہُہ تہِ چھُ طٔریٖقہٕ، یا تِہِنٛدِ نٲے تہِ کَرو، پنٛنہِ نٲے کٔرِتھ پَتہٕ ہٮ۪کو ثواب تہِ سوٗزِتھ. تُہۍ چھُو حظ تَران فِکرِ، ہُہ طٔریٖقہٕ تہِ چھُ تہٕ دۄشوَے طٔریٖقو چھُ یہِ درُست. قۄربٲنی ہٮ۪کو أسۍ بہرحال کٲنٛسہِ ہِنٛدِ طرفہٕ تہِ کٔرِتھ. رسول پاک صلی اللہ علیہ وسلم سٕنٛدِ طرفہٕ یِمَن آسہِ اللہ پاکَن گُنجٲیِش دِژمٕژ، یقیٖنَن یِمَن آسہِ گُنجٲیِش، تِمَن پَزِ تِہِنٛدِ مُبارک ذات کہِ طرفہٕ تہِ اَکھ قۄربٲنی کَرٕنۍ. تِم چھِ اللہ پاکَن نوٲزمٕتۍ، سُہ چھُنہٕ معاملہٕ، لیکِن اُمتی آسنُک، محبتُک تعلُق یِمَن آسان چھُ، تِم چھِ اَمہِ آیہِ. أسۍ چھِنہٕ وَنان لٲزِم چھُنہٕ کانٛہہ چیٖز، لیکِن بہرحال یِمَن اللہ تعالیٰ وُسعت آسہِ دِژمٕژ، تِمَن پَزِ رسول پاک صلی اللہ تعالیٰ وسلم سٕنٛدِ طرفہٕ تہِ کیٛاہ کَرُن، اَکھ حِصہٕ ہَنا اَکھ قۄربٲنیا کَرٕنۍ حظ.